تہٕ اکبر صٲبُن گوٚو بالکل ختم، تٔمِس لگہِ آڈِٹ یتھ ہفتس منٛز۔ مام صٲب اگر جواب دی تُہنٛدِ بدل تہٕ ییٚتِس۔ وَن تہٕ فقیٖری کیٛاہ کٔر؟ دی نہٕ کیٛازِ؟ اگر یہِ ہیوٗر اکھ واتہِ، تس پٮ۪ٹھ واتہِ سُہ دی۔ وَن تہٕ فقیٖری کیٛاہ کٔر؟ ہے ہیہرا، بہٕ آسہٕ نَے پھٔٹۍ وٲلِتھ۔ پتہٕ یُس تٔمِس ہیہرس پتہٕ چھُ فقیٖری ناو کوٚرمُت۔ فقر، یہِ ما چھُ سوٚن سوال؟ یہِ چھُ اکبر صٲبُن خاص مٔریٖض، ختمس اوس ترٛٮ۪ن دۄہن، پنُن گام ترٛووُن أتی۔ بس سۄ چھِ سۄ، بیٚہہ کُنہِ جایہِ۔ ہے، یِہوٚے ییٚلہِ بہٕ بیٚہناوَس بہٕ، نہ مۄکلے مےٚ چھُ باسان دۄنوٕے مٲلۍ پوٚتُر۔ یہِ چھُ اکبر صٲبس خاص خلیفہٕ، تَمہِ پتہٕ روزِ تختس یِہوٚے۔ أمِس چھُ منس کُنسٕے زٔنِس گرِ، بیٚیہِ ہیٚکہِ نہٕ کِہیٖنۍ۔ وَنکھ، ژےٚ کیٛاہ ووٚنمُت چھُے اکبر صٲبن فقرتس مُتعلق؟ وَنکھ نہٕ، پھیٚکہِ والے دۄنوَے۔ یِم چھِ شٲعر۔ مےٚ دوٚپ وۄنۍ یِہوٚے ووٚن۔ کیٛازِ تٔمۍ تھٲو رَتھ کٲفی، دوٚپُن، مےٚ چھا اور وَسُن؟ تِم ووٚنُن نہٕ مےٚ ڈایریکٹ۔ دوٚپُن، وَسہٕ کُنہِ دۄہ۔ حال بہٕ چھُس ژٕ۔ وَسکھ نہٕ، بہٕ ترٛاوَتھ نہٕ شام تام۔ اَکھ جُملہٕ وَن، اوٚڑ حرف وَن۔ بہٕ ما چھُس أمِس وَنان کلمہٕ شکل؟ بہٕ ما چھُس أمِس وَنان دعایہِ قنوت پَر؟ بہٕ ما چھُس أمِس وَنان سورہ بقرہ پَر؟ بہٕ چھُس دَپان، ژٕ چھُکھ فقیٖر سُنٛد فقیٖر۔ ژٕ چھُکھ فقیٖر، ژٕ وَن مےٚ فقیٖر کیٛاہ گوٚو؟ صرف فقیٖر کیٛاہ گوٚو؟ وَنکھ نہٕ، ہیہرے یِتھ پٲٹھۍ پھُٹراوَے نَرُم۔ وۄنۍ چھُ ژےٚ تامَتھ، ژٕ کِتھ پٲٹھۍ اَنان اکبر صٲب کامہِ منٛز؟ اگر نہٕ اوٚنتھَن، یُس نہٕ ہیوٚر یہِ تہٕ یہِ چھُنہٕ ییٚتہِ مانان۔ بہٕ چھُس پُلوٲمِس منٛز وُنہِ۔ تَتہِ کیٛاہ مانہٕ بہٕ گرِ؟ اَنہٕ ہَن سُہ کھَر گَلہٕ گوٚو۔ اَنہٕ ہَن نہٕ۔ لا الہ الا اللہ محمد رسول، ییٚمِس گژھِ طوفان۔ اوٚن کَرے وُنہِ۔ أمۍ سٕنٛز مۄستی گژھِ ختم، أمۍ سُنٛد نیٚچوٗ تہِ گژھِ ختم، سورُے گژھِ ختم۔ کیٛازِ؟ یِم چھِ ڈاکوٗ، یِم چھِ تِتھَے پٲٹھۍ ڈاکوٗ، یِتھ پٲٹھۍ مِنِسٹر چھِ، یِتھ پٲٹھۍ یِم باقٕے باقٕے چھِ۔ کیٛازِ؟ یِم چھِنہ فقرتیُک بَتہٕ تہٕ فقرتیُک ناو ہٮ۪کان۔ أمِس وَنان، وۄنۍ ژےٚ کیٛاہ چھُے ناو؟ ژےٚ چھُنا وَنُن؟ أمِس بہٕ تی وَنان، ژٕ ہسا فقیٖر، ژٕ وَن سا گوٚو کیٛاہ یہِ فقیٖر؟ أمِس چھُنہٕ صفہٕ زٕ ترٛےٚ وَنٕنۍ، أمِس چھُنہٕ دانہٕ زٕ ترٛےٚ وَنٕنۍ، یہِ ؤنۍ تَن اَکُے حرف۔ بیٚیہِ کُس ییٚتہِ فقیٖر؟ یہِ ما چھُ کانٛہہ؟ وَن فقیٖر کیٛاہ گوٚو؟ بہٕ ما چھُس ختم گٔمژٕ یہِ ؤری واتان۔ بنڈار کران میون اَتہِ چھُ سُہ رٔشید ہا؟ ژےٚ چھُ کَلہٕ بۄن کُن، ژےٚ چھُ کَلہٕ بۄن کُن، ہے، حرام ژےٚ بَس نیازٕ کوٚرُتھ۔ ژےٚ کَڑے بہٕ پَلوٕے۔ ہے، بہٕ چھُس فقیٖر کیٛاہ؟ بہٕ تھاوٕ مٔشِتھ۔ یہِ ما چھُ کانٛہہ؟ ژےٚ ما چھِ کینٛہہ فقیٖری ہٲومٕژ وُنہِ؟ ژٕ اوسُکھ پیٖرَس پَتہٕ پَتہٕ پَکان۔ نا، شب صٲبَس پَتہٕ اوس نا۔ ہے، شب صٲبُن ؤری۔ ؤری نا خاص۔ ژےٚ پھُٹراوے بہٕ۔ دَپان اوسُس، مگر اَتھ بارَس منٛز اوسُس نہٕ۔ آ۔ لٲنہِ منٛز اوس۔ بہٕ چھُسا گَرِ یٲژ کٲگی ہاوان؟ ییٚلہِ ییٚتہِ ہاو کٲگی ہاوان۔ ژےٚ وٕچھے کینٛہہ؟ فقیٖری تہِ منٛز کٲجی۔ تۄہہِ ما چھُو بیٚیہِ کانٛہہ گُلخارَس ما کینٛہہ؟ اکبر صٲب ما چھُ؟ ژےٚ ما چھُ کٲنٛسہِ؟ وجود سُے در منَے، ییٚتہِ سُے چھُمے۔ زَنٮ۪ن منٛز ما چھُ کانٛہہ فقیٖر؟ وۄنۍ کیٛاہ چھُ؟ وۄنۍ کیٛاہ چھُ؟ مےٚ تھٮ۪کان یِمَن زَنٮ۪ن۔ کوٚت ؤتھِو وۄنۍ؟ کر پانٛژِ لٹہِ وۄتھ۔ سُے چھُم، سُے ہسا چھُم، سُے چھُم۔ ہے، چاے گٔیا تیار؟ اَن چاے۔ سُے چھُم وجوٗد، سُے درمنَے۔ تۄہہِ ما چھُو کٲنٛسہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ سُے چھُم وجوٗد، سُے در۔ یِم ترٛاوَکھ نہٕ شام تام چھِ ییٚتہِ تیٖل ترٛاوَکھ پھیران، یِمو کوٚر کشمیٖر خراب۔ اور اَتہِ تہِ گورمٮ۪نٛٹ مَتہِ، کینٛہہ مَتہِ سِوَل، یِم مَتہِ، یِم بَلاے، یِم بَلاے مَتہِ، یہِ چھَنہٕ پَے۔ آڈِٹ لَگہِ، آڈِٹ لَگہِ۔ ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ زرس زرس میٖلی چھُ راج تٔمی سُنٛد یاسن۔ السلام علیکم۔ عالم۔